السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس فیصل وانی، تُہۍ ٲسِو مےٚ سٲری زانٲنی۔ اُمید چھِ سٲری بٲے سٲری جِگر آسان اَصٕل پٲٹھی۔ تہٕ دوستو، اَکھ مول موج چھِ أکِس بَچَس اَصٕل پٲٹھۍ پَرؤرِش کَران، اَصٕل تربیت دِوان، پَرناوان، لیکھناوان، تاکہِ سون بَچہِ پَکہِ برونٛٹھ، سٲنِس بَچَس بَنہِ مُستقبل۔ مگر ییٚلہِ یِمَے مٲلۍ مٲجۍ أکِس بَچَس غلط تربیت دِنہٕ، جٔجیٖرٕ چاناوان، تَموکھ چاناوان، تہٕ یِم بَچہِ کیٛاہ کَرَن زِندگی منٛز؟ یِم بَچہِ کیٛاہ کَرَن زِندگی منٛز حٲصِل تہٕ یِم کوٚت واتَن؟ پَتہٕ چھِ وَنان أسۍ کہِ کٔشیٖرِ منٛز چھُ ڈرٛگٕس عام۔ تَمِکۍ ذِمہٕ دار چھِ یِتھی ہی مٲلۍ مٲجۍ۔ یِتھی دانٛدٕ کٲڑۍ چھِ تَمِکۍ ذِمہٕ دار۔ کیٛازِکہِ ییٚلہِ اَکھ بَچہِ، بہٕ ہاوو تۄہہِ وٕنی سۄ کِلِپ اَکھ، سوشَل میٖڈیاہَس پٮ۪ٹھ ٲس مےٚ کِلِپ اَکھ راتھ، بہٕ ہاوو تۄہہِ سۄ کِلِپ وٕنی، یَتھ منٛز أکِس بَچَس جٔجیٖرٕ چھِ چاناوان، پَتہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ کھولمُت، وایرَل کوٚرمُت۔ زَن چھُ سُہ بَچہِ بَڑٕ فخرٕ سان چھُکھ سُہ سوشَل میٖڈیاہَس پٮ۪ٹھ کھولمُت، زَن چھُ تٔمِس بَچَس کیٛاہ گولڈ میڈَل مِلیومُت۔ تُہۍ وٕچھِو کوٚت وٲتۍ سٲنۍ کٔشیٖر، کوٚت وٲژ۔ پَتہٕ چھُس بہٕ تیزان ویٖڈیوَن منٛز، پَتہٕ چھِ وَنان تُہۍ فیصل وانی چھُ پاگل، یہِ چھُ ایبنارمل۔ اَہَن وولہٕ نا، اَہَن وولہٕ نا بہٕ۔ مےٚ ؤنۍ تَو خۄدایَس تہِ پَتہٕ کَتھ اَکھ، اگرے اَکھ مول موج چھُ أکِس بَچَس تربیت دِوان، پَرناوان، لیکھناوان، پَتہٕ یِہوے مول موج أکِس لۄکٹِس بَچَس جٔجیٖرٕ چاناوان، تَموکھ چاناوان، اَمیُک اِفیکٹ کیٛاہ پٮ۪ن أمِس بَچَس پٮ۪ٹھ؟ یہِ کیٛاہ کَرِ؟ یہِ بَچہِ کیٛاہ کَرِ بٔڑِتھ؟ یہِ بَچہِ چیٚیہِ چَرٕس تہِ، شراب تہِ، یہِ کَرِ ہر کانٛہہ چیٖز، یہِ کَرِ ہر کانٛہہ ڈرٛگٕس، ہر کانٛہہ چیٖز کَرِ یہِ۔ تُہۍ وٕچھِو پانَے کوٚت وٲژ سٲنۍ کٔشیٖر، کۭژاہ ترٛٹھ وٲژ۔ گۄڈٕنٮ۪تھ دِیِو تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ بیٚیہِ کَتھ۔ ویٖڈیو آسیو تۄہہِ وٕچھمُتُے۔ تُہۍ وٕچھِو کِتھ پٲٹھۍ بَڑٕ فخرٕ سان چھُ أمِس مول موج ویٖڈیو تُلان، تَموکھ چاناوان، جٔجیٖرٕ چاناوان، پَتہٕ سوشَل میٖڈیاہَس کھالان، زَن چھُ أمِس ایوارڈ مِلیومُت، زَن چھُ أمِس گولڈ میڈَل مِلیومُت أمِس بَچَس۔ اَمیُک ذِمہٕ دار کُس چھُ؟ اَمیُک ذِمہٕ دار چھُ أمِس بَچَس چھَنہٕ پَے کینٛہہ، یہِ چھُ لۄکُٹ بَچہٕ، أمِس بَچَس چھَنہٕ پَے کہِ صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ۔ اَمیُک ذِمہٕ دار چھِ یِتھی ہِوۍ دانٛدٕ کٲڑۍ، یِتھی مٲلۍ مٲجۍ اَمِکۍ ذِمہٕ دار، یِم پنٛنِس بَچَس یِژھ تربیت دِوان چھِ۔ یہِ بَچہِ پَگاہ چَرٕس تہِ چیٚیہِ، یِتھ پٲٹھۍ مےٚ ووٚن، شراب تہِ چیٚیہِ۔ پَتہٕ چھِ کھالان أسۍ یَتھ کٔشیٖرِ کیٛاہ گوٚو، کٔشیٖرِ گٔے تباہ، یہِ برباد، اَدٕ کیٛاہ گژھِ؟ یِتھی مٲلۍ مٲجۍ پیٚیہِ یَتھ کٔشیٖرِ منٛز، ییٚلہِ یِتھی مٲلۍ مٲجۍ تِژھٕے تربیت دِژ بَچَن، بَچہِ کَرَن پَگاہ یی۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ ویٖڈیو واتہِ یِمَن دانٛدٕ کاڑٮ۪ن نِش، أمۍ سٕنٛدِس مٲلِس ماجہِ نِش، تہٕ یہِ ویٖڈیو وٕچھَن یِم، تہٕ یِمَن پیٚیہِ اَتھ دانٛدٕ کٔڑِس تَپٲلۍ۔ تہٕ بَس دوستو، ویٖڈیو بَناونُک اوس مےٚ غرض یی کہِ بہٕ ہاوو تۄہہِ، بہٕ کَرو تۄہہِ سۭتۍ شِیر کہِ کٔشیٖرِ منٛز کیٛاہ کیٛاہ چھُ گژھان تہٕ سٲنۍ کٔشیٖر کِتھ پٲٹھۍ چھےٚ خراب گژھان، سٲنۍ کٔشیٖر کِتھ پٲٹھۍ چھےٚ ذلیٖل گژھان۔ تہٕ چلو، بِہِو رۄبَس حوالہٕ، السلام علیکم، خدا حافظ۔